دیٖتو نظر، میٛٲنۍ بیٚنہِ چھِ بانہٕ چھَلان ییٚتہِ، صابَن چھِکھ دِوان۔ وۄنۍ ترٛاوٕ بہٕ أمِس تہِ آب یَپٲری۔ ہاں۔ آبٕچ چھِ واریاہ زیادٕ۔ اَتھ اوس تھوڑا آب ہُریومُت۔ روٗد وول نے۔ خۄدایا، ترٛاو رحمتِ باران۔ راتس ناے، 8-10 دۄہن گژھِ پیوٚن یَتھ سٲرسٕے رٮ۪تَس۔ روٗد گژھِ 8-10 دۄہن پیوٚن، آب ہُرِ ہے۔ تُہۍ وٕچھِو، یِمَن ٹینکِیَن منٛز چھِ أسۍ آب تھاوان۔ آبٕے چھَنہٕ کِہیٖنۍ، یہِ چھُ پٮ۪وان اورَے اَنُن۔ آبٕچ چھِ واریاہ زیادٕ قِلت، کیٛازِ روٗد شیٖن پیوٚوُے نہٕ یِہُس تیوٗتاہ۔ اَمہِ موٗجوٗب چھُ آب گوٚمُت واریاہ کرٛیٖلِنۍ کَم۔ بوٚرتھا نوٚٹ؟ روٗد وولُن۔ روٗد وولُن، مہ ہے ٹٮ۪نشَن۔ خۄدا صٲب کَرِ روٗد۔ روٗد لاو کھنٛڈ چھُ پیوٚمُت، یہِ کر پیوٚمُت یہِ روٗد مو؟ صُبحٲے پیوٚمُت زَرِ۔ اَصٕل پٲٹھۍ ما چھُ مگر پٮ۪وان کھُلہٕ روٗد؟ تھاو۔ یہِ حظ پیوٚو نہٕ تیوٗتاہ روٗد شیٖن کِہیٖنۍ، وٕنہِ تہِ چھُ پٮ۪وان کرٛیٖلِسٕے پٮ۪ٹھ آب ژانُن اَسہِ نٔٹِس منٛز۔ کَلَس پٮ۪ٹھ پٮ۪وان ژانُن، کیٛازِ آب چھِ کرٛیٖلِس واریاہ کَم۔ پایِپ چھِ اَتھ واریاہ زیادٕ ہیوٚر، اَتھ منٛز چھِ آبَس زٕ ترٛےٚ نٔٹۍ نیران۔ تہٕ یہِ چھُ پٮ۪وان اَسہِ کَلَس پٮ۪ٹھ اَندَر ژانُن، کیٛازِ ٹٮ۪نٛکی چھَنہٕ آب کھَسان کِہیٖنۍ، واریاہ چھِ آب کَم۔ روٗد وولُن، اللہ تعالیٰ گژھِ ہے روٗد ترٛاوُن وۄنۍ 10-15 دۄہَن۔ کرٛیلٮ۪ن تہِ ہُرے آب، سٲری کَرَن آرام۔ بیٚیہِ چھُ پٮ۪وان یِمَن ٹٮ۪نٛکِیَن منٛز اَسہِ آب اَنُن اورَے۔ آبہٕ گاڑِ تہِ چھِ واتان تہٕ مگر أسۍ چھِنہٕ آبہٕ گاڑِ رَٹان کِہیٖنۍ، تہٕ باقی جایَن چھِ أسۍ آب اَنان۔ تہٕ اسی لیے کٔرِو تُہۍ تہِ دُعا اللہ تعالیٰ ہَس کُن، روٗد پیٚیہِ ہے، شیٖن پیٚیہِ ہے۔ اگر نہٕ وۄنۍ شیٖن تہِ پیٚیہِ کِہیٖنۍ تہٕ مگر روٗد گژھِ توتہِ پیوٚن، آبٕچ برکت گژھِ۔ آب چھِنہٕ کِہیٖنۍ، واریاہ زیادٕ پریشان چھِ۔ آز گٔے اَسہِ نومبر، دسمبر، جنؤری، فروری۔ 4 رٮ۪تھ گٔے اَسہِ کَلَس پٮ۪ٹھ ژانان مَچہِ آب، کیٛازِ تہِ چھِنہٕ کرٛیٖلِس آبٕے ہُران کِہیٖنۍ، آب کھسہِ ہے ہیوٚر ٹٮ۪نٛکی۔ آب چھُ واریاہ زیادٕ کَم، اَتھ چھُ پایپہِ بۄن آب، یہِ چھُنہٕ ہُرٲنی اَمہِ علاوٕ۔ اگر روٗد شیٖن پیٚیہِ ہے، آب تہِ ہُرِ ہے، ٹٮ۪نٛکِیَن تہِ کھسہِ ہے آب۔ خٲلی چھِ ٹٮ۪نٛکی، زٕ ٹٮ۪نٛکی چھِ نیٚبرٕ کِنۍ تھایمَژٕ، اَکھ زٕ ترٛےٚ چھِ آلریڈی ہیٚرِ۔ ییٚلہِ نہٕ آبٕے کھوٚت، وۄنۍ کیٛاہ کَرو؟ فی الحال ژانہٕ بہٕ گۄڈٕ یہِ آبہٕ نوٚٹ اَندَر، کیٛازِ روٗد تہِ وولُن۔ نیُک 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 روٗد چھُ پٮ۪وان۔ نیُک نیُک روٗد چھُ پٮ۪وان، ٹھنٛڈی چھِ واریاہ، کانٛگٕر تَپہٕ بہٕ أنٛدرٕ کِنۍ، ژانہٕ بہٕ گۄڈٕ آبہٕ نوٚٹ اَندَر، تَمہِ پَتہٕ وٕچھو کیٛاہ کَرو۔ یہِ کیٛاہ چھِ؟ موبایل ہا؟ گیم چھُکھا گِنٛدان؟ بیٚیہِ أنٛدرٕ کیٛاہ روٗد ہا وولُن۔ گَرِکۍ چھِ وَنان جلدی اَژھ اَندَر، کیٛازِ روٗد تہِ وولُن۔ بیٚیہِ چھِ واریاہ ٹھنٛڈی نیٚبرٕ کِنۍ، بہٕ ٲسٕس بٮ۪مار ایٚکچُلی۔ 5-6 دن سے بیمار تھی میں، اسی لیے فیملی بول رہی ہے جلدی اندر آ جا، باہر ٹھنڈ ہے، پھر سے بیمار پڑو گے۔ اب میں جا رہی ہوں اندر۔ ابھی میں کوئی ویڈیو نہیں بنا رہی ہوں کیونکہ مجھ میں ہمت نہیں ہے ویڈیو بنانے کی۔ کچھ ریسیپی بناؤں، کچھ فیملی کے لیے بناؤں، ابھی موڈ بھی نہیں ہے کیونکہ ابھی اچھے سے میری طبیعت ٹھیک نہیں ہوئی، ابھی بیمار ہوں۔ انشاءاللہ ٹھیک ہو جاؤں گی، آپ لوگوں کے لیے اچھے اچھے سے ویڈیو لے کے آؤں گی۔ انشاءاللہ کوشش کروں گی۔ آپ لوگوں کو وہی ویڈیو پسند آئے گا جو میں بناؤں گی۔ انشاءاللہ آپ لوگ بھی میرے لیے دعا کرو، میں جلدی سے ٹھیک ہو جاؤں اور آپ لوگوں کے لیے اچھے اچھے سے ویڈیو لے کے آؤں۔ आज की वीडियो भी अगर अच्छी लगी तो चैनल को लाइक, कमेंट, शेयर एंड सब्सक्राइब करना और अपना फीडबैक देना। चलो, अब नेक्स्ट वीडियो में मुलाकात करते हैं एक अच्छी रेसिपी के साथ, एक अच्छी वीडियो के साथ, इंशाल्लाह जल्दी। तब तक के लिए अल्लाह हाफिज़।